یس تہ اللہ تعالیٰ ہن یت علاقس بیروا تحصیلس سٲرسٕے پنٕنۍ اکھ عظمت چھو عطا کٔرمٕژ، تُہۍ چھو أکِس رزِ گٔنڈِتھ، تتھ رزِ کٔرزیو مضبوٗطی سان تھپھ، دٔپِو انشاء اللہ، پانہٕ ؤنۍ دیٖزیو برادٔری مستحکم، پنٕنٮ۪ن زِٹھٮ۪ن چھُو تُہۍ ادب کران، پنٕنٮ۪ن علمان چھُو تُہۍ ادب کران، پنٕنٮ۪ن تحصیل جمعیت کٮ۪ن ذمہٕ دارن، ضلع جمعیت کٮ۪ن ذمہٕ دارن، مرکزی جمعیت کٮ۪ن ذمہٕ دارن، تمام علماء کرامن چھُو تُہۍ احترام چو نگاہو وٕچھان، تُہۍ چھُو انتہٲیی زیادٕ اسہِ نِش سِولایزٕڈ، تُہۍ چھُو اسہِ نِش قابلِ احترام، قابلہِ مبارک، قابلہِ دیٖد، أسۍ چھِ تُہنٛدِس ایثارس، تُہنٛدِس ادبس، تُہنٛدِس احترامس، تُہنٛدِس اخوتس، تُہنٛدِس اخلاقس، تُہنٛدِس با ادب آسنس سلام پیش کران۔ پروردگارا یہِ علاقہٕ کرُن عبدل آباد، یتھ علاقس اندر چھِ اسہِ بڑٕ چین یِوان، بڑٕ سکوٗن یِوان، کیازِ ییٚتہِ چھِ شوقہٕ سان آسان بوزن وٲلۍ، ییٚتہِ چھُ ذوقہٕ سان آسان بوزن وٲلۍ، یتھ علاقس اندر چھِ اجتماعس تہِ منٛزٕ یِوان، ییٚتہِ چھِ با ادب، با عمل، با اخلاق مسلمان بسان۔ البتہٕ چھِ مزید اتھ کردارس منٛز نِکھار اننٕچ ضروٗرت، بوزان چھِ أسۍ مگر أسۍ گژھو ہیٚچھنٕچ کوٗشِش تہِ کرٕنۍ، آتھوار زٕ گنٛٹہٕ مخصوٗص کرٕنۍ تعلیٖم و تعلُم کِس کِردارس منٛز، یہِ چھُ زندگی منٛز تیوٗت دِوان یوٗتاہ نہٕ أکِس انسانس وہمہٕ گُمان تہِ چھُ آسان۔ ییٚلہِ رۄبہٕ سٕنٛدِ خٲطرٕ أسۍ کانٛہہ چیٖز ترٛاوو، یاد گژھِ تھاوُن، ییٚلہِ من ترک شیئا للہ اعوزہ اللہ خیرا منہا، ییٚلہِ أسۍ کانٛہہ چیٖز رۄبہٕ سٕنٛدِ خٲطرٕ ترٛاوو، آتھوارِ ہُنٛد دۄہ ترٛاوو، رۄپیس 400 ترٛاوو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، 400 بجاے کرِ 400,000 ہٕنٛز برکت پروردگار انشاء اللہ۔ سٲری یِیو، بچہٕ سوٗزِہوکھ، بچی سوٗزِہوکھ، پنٕنۍ یِم ادارٕ کٔرِہوکھ مستحکم تہٕ مضبوٗط، یۄس یہِ پنٕنۍ برادٔری چھو تھکہٕ لایق کٔرمٕژ سٲرسٕے ویلی منٛز پیش، تحصیٖل بیٖروٕچ برادٔری چھِ اَسہِ انتہٲیی زیادٕ قابلہِ تحسیٖن تہٕ قابلہِ مُبارک، اَتھ منٛز کٔرِو مزیٖد استحکام اَننٕچ کوٗشِش، اللہ تعالیٰ کٔرِو تُہٕنٛدۍ حاجات روا، میٛٲنۍ حاجات روا، تُہنٛدٮ۪ن ہَمَن تہٕ غمَن رٔسیٖد۔